فرمووُکھ، اگر وظیفہٕ چھُ رٹُن، تیٚلہِ رٔٹۍزیو۔ من قال 100 مرة في اليوم، یُس أکِس دۄہس منٛز بیورُک مسلمان، سِرگُفارُک مسلمان، چِنہِ گُنڈُک مسلمان، کنیل ونُک مسلمان، ناپٲریُک مسلمان، سِرگُفارُک مسلمان، یُس أکِس دۄہس منٛز 100 لٹہِ پرِ سبحان اللہ وبحمدہ۔ کٔژِ لٹہِ؟ 100 لٹہِ۔ سبحان اللہ وبحمدہ، سبحان اللہ وبحمدہ۔ فرماوان، حطت خطایاہ، حطت خطایاہ، صغیرہ گۄناہ چھُ ژٔلراوان پروردگار۔ وإن كان مثل زبد البحر، اگر یِم صغیرہ گۄناہ سمندر کِس پٔسِس برابر تہِ آسنس، سمندر کِس پٔسِس برابر اگر لۄکٕٹۍ لۄکٕٹۍ گۄناہ آسنس، ییٚلہِ دۄہس منٛز پرِ 100 لٹہِ سبحان اللہ وبحمدہ، سبحان اللہ وبحمدہ۔ گاڑِ منٛز چھُ پکان تہٕ پران چھُ سبحان اللہ وبحمدہ، سبحان اللہ وبحمدہ۔ سمندر پٔسِس برابر اگر لۄکٕٹۍ لۄکٕٹۍ گۄناہ آسنس، تِم کرٮ۪س معاف پروردگار۔